ساتہٕ رحمت للعالمین صلی اللہ علیہ وآلہ وسلم واپس آو، ووت غدیرِ خُمس منٛز۔ خُم چھُ اکھ محلہٕ، غدیٖر چھِ ونان دۄبس، ییٚتٮ۪تھ دۄب چھُ آسان۔ برونٛہہ کالہِ ٲسۍ سانہِ کٔشیٖرِ ہٕنٛدِ زبٲنۍ منٛز تہِ ونان۔ ییٚتٮ۪تھ سرٛنٮ۪ر اوس ونان، تتھ ٲسۍ ونان، یہِ گوٚو کھۄڈ۔ یہِ نا کھۄڈس منٛز گژھان۔ حالا وۄنۍ آیہِ الحمدللہ دۄہ کھۄتہٕ دۄہ لنٛگویج تہِ ٹھیٖک، شعوٗر تہِ آو۔ وۄنۍ چھُ کھۄڈ ونُن گژھان یِہوٚے عیب پہمتھ۔ وۄنۍ چھِ دپان، یہِ نا دۄبس منٛز گژھکھ، یہِ نا حوضس منٛز گژھکھ۔ وۄنۍ چھِ چھٔلِتھ تہٕ چھٔکِتھ لفظ شیران۔ یِم زن تۄہہِ لفظ ٲسِو ونان، یِم گٔے کھۄڈٕ، یہِ چھَنہٕ پام۔ کیازِ غدیٖرسٕے ونان چھِ کھۄڈ، یعنی یہِ اوس اکھ سرٛنٮ۪ر، ییٚتٮ۪تھ آب اوس جمع گژھان خُمُک۔ سنی برادری ہُنٛد کُس تام جان، ییٚمِس زن عربیَس پٮ۪ٹھ چھےٚ نظر ٲسمٕژ، کیازِ اتھ دۄبس منٛز، اتھ غدیٖرِ خُمس منٛز گوٚو اعلان ولایت امیر المومنین علی ابن ابی۔